السلام علیکم پیارے بچو، بہٕ چھُس غلام نبی میر، ٹیچر پی ایس پایر محلہ پٮ۪ٹھ۔ آز چھُس بہٕ تۄہہِ برونٛہہ کُن آمُت پٲنٛژمہِ جمٲژ سٕنٛز کٲشِر کِتاب ہٮ۪تھ۔ مےٚ چھُ اُمید زِ پٲنٛژمہِ جمٲژ ہٕنٛدۍ بَچہِ کَڑن پَنٕنۍ کٲشِر کِتاب نٮ۪بَر۔ اَمہِ منٛز کَڑن یِم پیج نمبر 24، سبق نمبر 3 یَتھ ناو چھُ ماحول، پیج نمبر 24۔ سٲنِس سبقَس یُس یہِ أزیُک موضوع اَتھ اَسہِ چھِ، اَتھ چھِ ناو ماحول۔ ماحول گوٚو سون أنٛدۍ پوٚک، سٲنِس أنٛدۍ پٔکِس منٛز کیٛاہ چھِ یِوان، ہوا، آب، کُلۍ کٔٹۍ، زُو زٲژ، یعنی یُس تہِ کانٛہہ چیٖز اَسہِ أنٛدۍ پوٚک یِوان چھِ اَتھ چھِ وَنان ماحول۔ یِمَے چھِ اَسہِ سون ماحول بَناوان، کُلۍ چھِ، آب چھُ، ہوا چھُ، کُلۍ چھِ، زُو زٲژ چھِ، یِم چھِ سون ماحول بَناوان۔ یہِ سبق ماحول پَرنہٕ برٛونٛہہ پَرو أسۍ کیٚنٛہہ لفظ بیٚیہِ یِہِنٛدۍ معنی۔ مےٚ چھِ اُمید زِ سٲری بَچہِ تھاوَن دھیان یُکنی، مےٚ چھِ کیٚنٛہہ لفظ تھٲیمٕتۍ لیکھِتھ، بیٚیہِ یِہِنٛدۍ معنی تہِ۔ گوٚو لفظ معنی، بُتراتھ، بُتراتھ گٔے زٔمیٖن، بُترٲژ پٮ۪ٹھ، زٔمیٖنَس پٮ۪ٹھ، زُو زٲژ جاندارَن ہٕنٛدۍ قٕسٕم، یعنی زُو زٲژ کیٛاہ گٔے، تِم تمام چیٖز یِمَن زُو آسان چھِ تِہِنٛدۍ قٕسٕم، تِمَن منٛز چھِ واریاہ قٕسٕم۔ ماز کھاو، یُس ماز کھٮ۪وان آسہِ، ماز کھاو گوٚو سُہ یُس ماز کھٮ۪وان آسہِ۔ گاسہٕ کھاو، یُس گاسہٕ کھٮ۪وان آسہِ۔ کھٮ۪نہٕ ہانٛکَل، کھٮ۪نہٕ ہانٛکَل گٔے گُزٲیِرِش تہِ، یَتھ أسۍ فُڈ چین وَنان چھِ۔ ڈَنٛجہِ روزُن گوٚو قٲیِم روزُن۔ جاناوَر، حیوان، جاناوار، تِم زُو زٲژ یِمَن پَکھ چھِ تہٕ وُفان چھِ۔ یِم ٲسۍ کیٚنٛہہ لفظ تہٕ بیٚیہِ یِہِنٛدۍ معنی۔ مےٚ چھُ اُمید تہٕ تُہۍ تہِ کھٲلِو یِتھَے کٔنۍ پنٛنہِ کاپی پٮ۪ٹھ یِم لفظ تہٕ معنی، پَتہٕ کٔرِوُکھ یاد تہِ بیٚیہِ کٔرِوُکھ لیکھنَس ٹرٛاے۔ اَمہِ پَتہٕ چھُ سون سبق یِمَے کیٛاہ چھِ یِم الفاظ، لفظ تہٕ معنی پٔرۍ، تہٕ بہٕ پَرٕ وۄنۍ تُہُنٛد سبق نمبر 3 یَتھ ناو چھِ اَسہِ ماحول۔ اَمہِ پَتہٕ کَرو اِنشاء اللہ سَمجاونٕچ کوٗشِش تہِ۔ ماحول، بُترٲژ، أنٛدۍ پوٚک، ماحول، زُو زٲژ، گاسہٕ کھاو، ماز کھاو، کھٮ۪نہٕ ہانٛکَل، توازُن، تبٲہی۔ مےٚ ووٚن وٕنۍ تہِ بُترٲژ، بُترٲژ گٔے زٔمیٖن یَتھ پٮ۪ٹھ أسۍ روزان چھِ، أنٛدۍ پوٚک، اَسہِ أنٛدۍ پٔکۍ کیٛاہ چھِ، کُلۍ کُلۍ چھِ، آب چھِ، ہوا چھِ، کھیت کھلیان چھِ۔ ماحول، ماحول ووٚن مےٚ وٕنۍ تہِ، ماحول گوٚو اَسہِ أنٛدۍ پٔکۍ کیٛاہ چھِ، یہِ آب، ہوا، زُو زٲژ یِم سون ماحول بَناوان چھِ۔ زُو زٲژ گٔے تمام تِمہٕ چیٖز یِمَن زُو آسان چھِ، جاندارَن ہٕنٛدۍ قٕسٕم یِمَن مےٚ ووٚن۔ گاسہٕ کھاو گٔے تِمہٕ یِم گاسہٕ کھٮ۪وان آسَن، ماز کھاو گٔے تِم یِم ماز کھٮ۪وان چھِ، کھٮ۪نہٕ ہانٛکَل گٔے غذٲیی رِشتہٕ، توازُن گوٚو قٲیِم روزُن، تبٲہی گٔے بُربٲدی۔ سانہِ یَتھ بُترٲژ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان، یِمَن سارنٕے زُو زٲژَن ہُنٛد زِندٕ روزُن چھُ تیٚلہِ مُمکِن ییٚلہِ بُترٲژ پٮ۪ٹھ صاف ہوا، صاف آب تہٕ صاف أنٛدۍ پوٚک آسہِ۔ زُو زٲژ چھِ اَکھ أکِس پٮ۪ٹھ دارمُدار تھاوان، أسۍ چھِ ژوٚٹ، بَتہٕ، ٹھوٗل، ماچھ، دۄد، تھٔنۍ، ماز، ژامَن، مٮ۪وٕ، ماچھِ، بِتٕر کھٮ۪وان۔ اَما یِم سٲری چیٖز کَتہِ چھِ یِوان ہَنا؟ سونٛچو، یِم سٲری چیٖز چھِ اَسہِ أنٛدۍ پٔکۍ کُلۍ، جانوَر تہٕ جاناوار دِوان: آفتابو گاش، اوکسیٖجَن، گُلکوز، کاربَن ڈاے آکسایڈ۔ کُلۍ چھِ پانَے پَنُن غذا تیار کَران، کُلٮ۪ن چھِ تیٖر، ژھاوٕلۍ، کۄکَر، بِتٕرِ کھٮ۪وان۔ کُلۍ کھٮ۪نہٕ والٮ۪ن جانوَرَن وَنو گاسہٕ کھاو، مگر اَکہِ زٲژ ہٕنٛدۍ جانوَر چھِ بیٚیَن زٲژَن ہٕنٛدٮ۪ن جانوَرَن تہِ کھٮ۪وان، یِمَن گٔے ماز کھاو جانوَر۔ مِثال، سُہ چھُ ماز کھاو جانوَر، یہِ چھُ ہۄنٛگلَن، روٗچھ کَچَن، تیٖرَن، ژھاولٮ۪ن تہٕ گُپنَن بِترِ کھٮ۪وان۔ سبزی کھاو تہٕ ماز کھاو جانوَر تہٕ کیٚمۍ کرٛیٖل چھُ کُلٮ۪ن سۭتۍ سۭتۍ روزان۔ ساروِیو کھۄتہٕ زیادٕ کُلۍ تہٕ حیوان چھِ جنٛگلَن تہٕ سَمنٛدرَن منٛز روزان، یِم زُو زٲژ ہٮ۪کَن تیٚلہِ زِندٕ روٗزِتھ زِندٕ
تہٕ صحت مند پٲٹھۍ روٗزِتھ ییٚلہِ ماحول صاف آسہِ. مےٚ ووٚن وۄنۍ سانہِ یَتھ بُترٲژ پٮ۪ٹھ یعنی سٲنۍ یُس یہِ زٔمیٖن چھِ یَتھ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان, یَتھ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ, سٲنۍ یُس یہِ زٔمیٖن چھِ یَتھ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان, اِنسان چھِ روزان, جانوَر چھِ روزان, جاناوار چھِ روزان, کیٚمۍ کرٛیٖل چھِ روزان, یِمَن سارنٕے وَنو أسۍ زُو زٲژ, کُلۍ کُلۍ چھِ آسان. تَوَے وَنان دَپان سانہِ سٲنۍ یُس یہِ بُترات سون یہِ زٔمیٖن چھِ یَتھ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان. یِمَن سارنٕے زُو زٲژَن ہُنٛد زِندٕ روزُن چھُ تیٚلہِ مُمکِن, دَپان یُس تہِ کانٛہہ زُو ذات یَتھ دُنیاہَس پٮ۪ٹھ روزان چھُ یِہُنٛد زِندٕ روزُن چھُ تیٚلہِ مُمکِن ییٚلہِ یَتھ زٔمیٖنَس سٲنِس پٮ۪ٹھ صاف ہوا, صاف آب تہٕ صاف أنٛدۍ پوٚک آسہِ. ہوا آب تہٕ أنٛدۍ پوٚک ہوا آب تہٕ أنٛدۍ پٔکۍ زُو زٲژ چھِ سون ماحول بَناوان. دَپان ہوا آب أنٛدۍ پٔکۍ تہٕ زُو زٲژ یُس چھُ یِمَے چھِ سون ماحول بَناوان. زُو زٲژ چھِ اَکھ أکِس پٮ۪ٹھ دارمدار تھاوان. یِم زُو ذات چھِ یِہُنٛد دارمُدار چھِ اَکھ أکِس پٮ۪ٹھ. ییٚلہِ اَکھ ذات آسہِ تیٚلی چھِ بیٛاکھ ذات آسان. سَپوز کَرو ییٚلہِ کُلۍ چھِ تیٚلی چھِ أسۍ غذا ہٮ۪کان, تیٚلی چھِ أسۍ غذا بَنان. اگر کُلۍ آسَن نہٕ کیٚنٛہہ اَسہِ کَتہِ بَنہِ غذا. کُلٮ۪ن چھِ آبٕچ ضوٚرَتھ, یعنی کہِ پرٛٮ۪تھ کُنہِ چیٖزُک چھُ دارمُدار اَکھ أکِس پٮ۪ٹھ آسان. ییٚلہِ کُل کُلِس دیُت آب, کُل کھوٚت, تَتھ درٛاو مٮ۪وٕ یا کانٛہہ تہِ فصٕل درٛاو, سُہ کھیوٚو اَسہِ, یعنی أسۍ تہِ ہیٚکہِ زِنٛدٕ روٗزِتھ. أسۍ چھِ ژوٚٹ, بَتہٕ, ٹھوٗل, ماچھ, دۄد, تھٔنۍ, ماز, ژامَن, مٮ۪وٕ, ماچھ, بیٚترِ کھٮ۪وان. سَپوز کَرو یِم تہِ چیٖز أسۍ کھٮ۪وان چھِ, چاہے بَتہٕ ژوٚٹ چھِ کھٮ۪وان, بَتہٕ چھِ کھٮ۪وان, ٹھوٗل چھِ کھٮ۪وان, ماچھ, دۄد, تھٔنۍ یا ماز, ژامَن, مٮ۪وٕ, ماچھ, واریاہ چھِ أسۍ یِم چیٖز کھٮ۪وان. اَما یِم سٲری چیٖز کَتہِ چھِ یِوان, کیٛاہ اَسہِ چھا پَتہ یِم چیٖز کَتہِ چھِ یِوان؟ ہَنا سونٛچو, دَپان اَتھ بارَس منٛز سونٛچو. یِم سٲری چیٖز چھِ اَسہِ أنٛدۍ پٔکۍ کُلۍ, جانوَر تہٕ جاناوار دِوان. یِم تہِ چیٖز اَسہِ أنٛدۍ پٔکۍ چھِ, یِم سٲری چیٖز یِم أسۍ کھٮ۪وان چھِ, یِم کَم چھِ اَسہِ دِوان؟ یِم سٲری چیٖز اَسہِ أنٛدۍ پٔکۍ کُلۍ, جانوَر تہٕ جاناوار دِوان, یِم چھِ اَسہِ کَم دِوان؟ اَسہِ أنٛدۍ پٔکۍ یِم کُلۍ چھِ, جانوَر چھِ, جاناوار چھِ, تِم چھِ اَسہِ یِم دِوان. کُلۍ چھِ پانَے پَنُن غذا تیار کَران. یِم کُلۍ چھِ آسان یِم چھِ پَنُن غذا پانَے تیار کَران. کُلٮ۪ن چھِ تیٖر, ژھاوٕلۍ, کۄکَر, بِتَر کھٮ۪وان. دَپان کُلۍ یِم چھِ آسان یِمَن کَم چھِ کھٮ۪وان؟ تیٖر چھِ کھٮ۪وان, ژھاوٕلۍ چھِ کھٮ۪وان, کۄکَر چھِ کھٮ۪وان, واریاہ جانوَر چھِ تِم یِم یِمَن کُلٮ۪ن کھٮ۪وان چھِ. تہٕ کُلۍ کھٮ۪نہٕ والٮ۪ن جانوَرَن وَنو گاسہٕ کھا. تیٚلہِ کیٛاہ وَنو یِمَن کُلۍ کھٮ۪نہٕ والٮ۪ن جانوَر؟ یِمَن وَنو تیٚلہِ أسۍ گاسہٕ کھاو جانوَر, گاسہٕ کھاو جانوَر. مگر اَکہِ زٲژ ہٕنٛدۍ جانوَر چھِ بیٚیَن زٲژَن ہٕنٛدٮ۪ن جانوَرَن تہِ کھٮ۪وان. کیٚنٛہہ جانوَر چھِ تِم تہِ آسان, کیٚنٛہہ زٲژ تِم یِم اَکہِ زٲژ ہٕنٛدۍ جانوَر باقٕیَن زٲژَن ہٕنٛدٮ۪ن جانوَرَن کھٮ۪وان چھِ. یِم گٔے ماز کھاو جانوَر. تِمَن جانوَرَن وَنو تیٚلہِ ماز کھاو جانوَر. کَمَن جانوَرَن؟ یِم اَکہِ زٲژ ہٕنٛدۍ جانوَر بیٚکٮ۪ن زٲژ ہٕنٛدٮ۪ن جانوَرَن کھٮ۪وان چھِ, تِمَن وَنو تیٚلہِ ماز کھاو جانوَر. مِثال, سُہ چھُ ماز کھاو جانوَر. مِثال کے طور پَر سُہ چھُ ماز کھاو جانوَر. یہِ چھُ ہانٛگلٮ۪ن, روٗس کَچَن, تیٖرَن, ژھاولٮ۪ن تہٕ گُپنَن بِتٕرۍ کھٮ۪وان. دَپان یُس یہِ سُہ چھُ یہِ ہَسا چھِ کھٮ۪وان, کِمَن چھِ کھٮ۪وان؟ ہانٛگلٮ۪ن چھِ کھٮ۪وان, روٗس کَچَن چھِ کھٮ۪وان, تیٖرَن, ژھاولٮ۪ن, گُپنَن وغیرہ, یعنی واریاہَن چیٖزَن, واریاہَن جانوَرَن چھِ کھٮ۪وان. تیٚلہِ وَنو أمِس یہِ ہَسا چھُ ماز کھاو جانوَر. تیٚلہِ کیٛاہ سُہ ماز کھاو جانوَر. سبزی کھاو تہٕ ماز کھاو جانوَر تہٕ کیٚمۍ کرٛیٖل چھِ کُلٮ۪ن سۭتۍ سۭتۍ روزان. سبزی کھاو تہٕ ماز کھاو جانوَر تہٕ بیٚیہِ کرٛیٖم کیٖل, یِم کَتہِ چھِ روزان؟ دَپان یِم چھِ کُلٮ۪ن سۭتۍ سۭتۍ روزان. ساروِیو کھۄتہٕ زیادٕ کُلۍ تہٕ حیوان چھِ جنٛگلَن تہٕ سَمنٛدرَن منٛز روزان. دَپان ساروِیو کھۄتہٕ زیادٕ کُلۍ تہٕ بیٚیہِ یِم حیوان چھِ یِم ہَسا چھِ جنٛگلَن تہٕ سَمنٛدرَن منٛز روزان. یِم زُو زٲژ ہٮ۪کَن تیٚلہِ زِنٛدٕ تہٕ صحت مند روٗزِتھ ییٚلہِ ماحول صاف آسہِ. دَپان یِم زُو زٲژ, یُس تہِ کانٛہہ زُو زٲژ یَتھ چھِ, زُو ذات ییٚتہِ چھِ, یِم ہٮ۪کَن تیٚلہِ اورٕ دوٚر صحت مند تہٕ زِنٛدٕ روٗزِتھ تیٚلہِ ییٚلہِ ماحول صاف آسہِ. ییٚلہِ سون ماحول صاف آسہِ تیٚلہِ ہٮ۪کَن یِم زِنٛدٕ روٗزِتھ تہٕ بیٚیہِ صحت مند روٗزِتھ. تہٕ یہِ ٲس اَکھ, کٔر مےٚ اَکھ لۄکٕٹ مۄکٕٹ کوٗشِش تۄہہِ آز یہِ ماحول سبق سَمجھاونٕچ کوٗشِش. اِنشاء اللہ اَمہِ برٛونٛہہ کُن کیٛاہ آسہِ اَتھ منٛز سُہ پَرو صُبحَس. تیٖتِس کالَس دِیِو اِجازت. خۄدا حافِظ.